دوٚپُن، راتھ کیُتھ وۄتھنس تہجد پرنس، راتھ کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہس، منٛگہٕ منٛگہٕ کرنس قربان لگہس۔ راتس تہجد، دۄہس دعوت، پتہٕ حجرس ڈوٗنس نالان شیرنس۔ بہٕ چھَس أنٛدرٕ کتان، تِم چھِ پنُن کھۄربانہِ مُبارک شیران۔ جمالِ مصطفیٰ وٲلۍ اوٚنمُت۔ مولانا صادق سیالکوٹی صٲبن یۄس سیرتس پٮ۪ٹھ کِتاب چھِ لیٖچھمٕژ، تتھ کیٛاہ چھُ ناو؟ جمالِ مصطفیٰ صلی اللہ علیہ وسلم۔ واریاہن گوٚبرن آسہِ نہٕ پتہٕے، ییٚتہِ چھِ اکثر بنیمٕتۍ اہل الحدیث، ییٚلہِ تِمو پٔرمٕژ چھِ صادق سیالکوٹی صٲبنہِ کِتاب۔ اکثر پرٛٲنۍ اہل حدیث چھِ بنیمٕتۍ یِموٕے علماہو سۭتۍ۔ وۄنۍ گوٚو تتھ تخریج، بہٕ کرٕ نہٕ انکار تحقیقس، مگر یِمن علماہن ہٕنٛز قدردٲنی چھِ لازمِ ملزوم۔ پرٛٲنۍ گژھن نہٕ مٔشراوٕنۍ کُنہِ تہِ صوٗرتس اندر، بلکہِ چھُ قرآن ونان، پرٛٲنۍ گژھن تھاوٕنۍ ہمیشہِ پننٮ۪ن دُعاہن منٛز یاد۔ عبدالسلام بستوی صٲبنہِ اسلٲمی خطباتن کوٗتاہ انقلاب چھُ اوٚنمُت، تہِ چھُ زانان اللہ تعالیٰ ہے بہتر۔ مولانا محمد صادق سیالکوٹی صٲبنیو کِتابو کوٗتاہ چھُ بدلومُت، تہِ چھُ اللہ تعالیٰ ہے بہتر۔ چھُ جمالِ مصطفیٰ ہس منٛز لیکھان، دپان، عائشہ، بہٕ ٲسٕس أنٛدر کتان تہٕ رسول اللہ صلی اللہ علیہ وسلمس اوس کھۄربانہِ مُبارکس ٹیب دِنۍ۔ تِم ٲسۍ ٹیب دِوان تہٕ بہٕ ٲسٕس أنٛدرس وڑا وڑا۔ بہٕ چھَس أنٛدرس تہِ وڑا وڑا دِوان، بیٚیہِ چھَس دِوان رویہِ مُبارکس کُن نظرا۔ اتہِ چمکیو عرقِ مُبارک جبیٖنِ مُبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون حجرِ مُبارک چمکیو زن زیادٕ۔ مےٚ آو أچھو کِنۍ اوٚش۔ بہٕ چھَس ودان، ییٚلہِ میٲنِس حجرِ مُبارکس منٛز تابنٲکی زیادٕ آیہِ مےٚ نظرِ۔ مےٚ کُن ترٛٲو چشمانِ مُبارکو نظرِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ، ودان کیازِ چھکھ؟ دوٚپُن، کِہیٖنۍ نہ حض، چھُم خوشی ہُنٛد اوٚش یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ چھَس أنٛدرس وڑا وڑا دِوان، تُہۍ چھِو کھۄربانہِ مُبارک شیران، جبیٖنِ مُبارکس پٮ۪ٹھ چمکیو عرقِ مُبارک، تُہنٛز تابنٲکی گٔے زیادٕ نمودار، میون حجرٕ چمکیو زیادٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ادٕ وۄنۍ؟ دوٚپُن، مےٚ پیوٚو دورِ جاہلیتُک شٲعر یاد، ابو کبیر ہزلی، تٔمۍ چھِ کٔرمٕتۍ پننِس معشوقس تعریف۔ اگر سُہ وٕنکٮ۪س زِندٕ آسہِ ہے تہٕ تُہنٛدِس رویہِ مُبارکس کُن پیٚیہِ ہٮ۪س نظرا، تٔمِس گژھِ ہن باقین تعریف کرٕنۍ مشربٕے، سُہ کرِ ہے میٲنِس محبوبس تعریف یا رسول اللہ صلی اللہ علیہ۔ فرموس، بوزناو کیٛاہ شعرا چھُ تٔمۍ ووٚنمُت۔ تیٚلہِ سا بوزناو، بہٕ تہِ بوزٕ ہا۔ فرمونس، تٔمۍ چھُ ووٚنمُت، برقک کبرق القمر، چمکان چھُ میون معشوق، زن چھُ چمکان زوٗن، زن چھُ چمکان۔ مےٚ چھُ باسان آفتاب چھُ میٲنِس محبوب سٕنٛدِ ڈٮ۪کہٕ منٛز نیران۔ مےٚ چھُ باسان میٲنِس محبوب سٕنٛدِ ڈٮ۪کہٕ منٛز چھُ زوٗن نمودار گژھان۔ تٔمۍ ؤنۍ پننِس معشوقس، مگر بہٕ چھُس دپان آفتاب چھُنہٕ تیوٗت چمکدار، یوٗتاہ چمکدار چھُ تُہُنٛد رویہِ مُبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عائشہ، خۄش کٔرتھس، خۄش کٔرنی ذاتِ پاکہِ حضرت اللہ۔ مُبارکی صٲبس چھِ کٲشِر پٲٹھۍ ژٔجمٕژ کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، حُجرس ڈوٗنس نالان شیرنس، گرِ کامہِ کرنس قربان لگہس۔ دوٚپُن، نعت چھُ اَڑلیُک۔ الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہس۔ قلمس دوٚپُن بیٚیہِ پکھ مکس مدیٖنس، تتھ قبرِ پاکس، طرفس طرفس قربان لگہس۔ خانٛدر کوٚر، پننٮ۪ن خانٛدارنٮ۪ن حقوٗق چھِ نکھٕ والٕنۍ۔ سُے چھُ دیٖندار۔ وقال عليه الصلاة والسلام: حبب إلي من الدنياكم النساء والطيب وجعلت قرة عيني في الصلاة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم حاسبنا حسابا يسيرا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين، وأذل الكفر والمشركين واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اپزِس دُنیاہس مو بر یستے، برونٛٹھٕ چھے تۭر تَے کوٚٹھۍ چھُن واو۔ اپزِس دُنیاہس مو بر یستے، برونٛٹھٕ چھے تۭر تَے کوٚٹھۍ چھُن واو۔ نۄشہِ کوٗر شُرۍ بٲژ برنے یستے، مگر یُس کرِ گوٚنگُل تہٕ سُے کرِ کرٛاو۔ تل چھُے زیُستَے پٮ۪ٹھٕ چھُکھ نژان، ونتہٕ کاوالہِ وندٕ کتہِ پژان چھُے۔ عذابِ قبرس کُن چھُکھ کھوژان، ونتہٕ مالہِ ان کتہِ روزان چھُے۔ یہِ ووکھ سونتَے تہِ لونہٕ خردَے، ونٛدس کرِہیس عٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا اسم اللہ۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ رب العالمین سٕنٛدٮ۪ن تمام چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات بالعموم۔ بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ ومن تبعہم بإحسان الی یوم الدین۔ اللہ تعالیٰ سٕنٛدِس گرس اندر چھِ أسۍ موسم ناسازگار آسنہٕ باوجود أکِس خطبہ نکاحس منٛز جامع اہل حدیث شمسی پورہس منٛز وٕنکیٚنس بعد نمازِ مغرب حاضر۔ گۄڈٕ منٛگو أسۍ دعا، اللہ تعالیٰ کٔرِن علمہٕ چٮ۪ن کورٮ۪ن سان أمِس میانہِ کورِ تہِ ڈٮ۪کہٕ پورٮ۪ر عطا۔ علمہٕ کٮ۪ن گُلن سان کٔرِن أمِس گوٚبرس تہِ رٲچھ تہٕ حفاظت۔ ییٚمہِ مجلس ہٕنٛدٮ۪ن، ییٚمہِ گامہٕ کٮ۪ن بیمارن کٔرِن شفا، بے روزگارن کٔرِن رُت روزگار عطا، عیال بارن کٔرِن یٲری، رب العالمین کٔرِن نڑِ مزوٗرن یٲری، تاجر پیشن پننہِ ڈیرٕ سیر، ملٲزم پیشن پننہِ ڈیرٕ سیر، سانٮ۪ن تمام بزرگن، امواتن، مومنن، مومناتن کٔرِن مغفرت پروردگار۔ ییٚمہِ گامہٕ کٮ۪ن امواتن سان، تُہنٛدٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان، سٲنِس قرضس کٔرِن نکھوت پروردگار۔ ییٚمہِ ملت چہِ وِرگٔمژِ نایہِ دِیِن تار پروردگار۔ سانٮ۪ن گوٚبرن کٔرِن ہدایت کامل عطا۔ سانٮ۪ن بیمارن کٔرِن أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین یا رب العالمین۔ اللہ تعالیٰ ہن چھِ أسۍ تمہِ عظمت تہٕ تمہِ فضیلت سۭتۍ نوٲزمٕتۍ، یتھ مقابل سورُے دُنیا وما فیہا چھُ حقیٖر تہٕ کمزور۔ رب العالمینن چھِ أسۍ دینِ اسلام کہِ عظمت سۭتۍ تہٕ نوٗرٕ سۭتۍ منور کٔرمٕتۍ۔ دُنیاہس اندر اگر تۄہہِ تہٕ مےٚ کانٛہہ سوال کرِ، اللہ تعالیٰ ہن چھُو تُہۍ گوٗناگو نعمتو سۭتۍ بہرمند کٔرمٕتۍ، سرفراز کٔرمٕتۍ، مگر ساروی کھۄتہٕ عظیٖم نعمت کۄس چھِ تۄہہِ، یۄس تۄہہِ اللہ تعالیٰ ہن چھِ عنایت کٔرمٕژ؟ اسہِ سارنٕے آسہِ اکوے جواب، اللہ تعالیٰ ہن چھِ أسۍ اسلام کہِ نوٗرٕ سۭتۍ، ایمان کہِ نوٗرٕ سۭتۍ منور کٔرمٕتۍ۔ کیازِ ان اللہ یؤتی الدنیا من یحب ومن لا یحب۔ یہِ دُنیا چھُ دِوان تٔمِس تہِ ییٚمِس ٹوٹھ چھُ تھاوان، یُس معصیتس منٛز، نافرمٲنی منٛز، بغاوتس منٛز، سرکشی منٛز، تٔمِس تہِ چھُ دُنیا دِوان۔ یہِ دُنیا چھُنہٕ معیار۔ ابراہیم صٲبن منٛگیاو دعا خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ ییٚلہِ ابراہیم صٲبُن دعا أسۍ سورہ آل عمران کہِ حوالہٕ چھِ پران، تتہِ چھِ یہِ کنفیوجن دوٗر گژھان۔ ییٚلہِ ربس کوٚر تٔمۍ زارہ پار، پروردگارا، یہِ مکۃ المکرمہ بناوُن امنہٕ وول شہر۔ امہِ پتہٕ یُس دوٚیِم حصہٕ چھُ اتھ دعاہس، سُہ کرٕ بہٕ تۄہہِ نِش بیان۔ وارزق اہلہ من الثمرات من آمن منہم باللہ والیوم الآخر۔ ییٚتہِ دیٖزِ تِمنٕے ثمراتو منٛز رزق، یِم چٲنِس ذاتِ اقدسس پٮ۪ٹھ انن ایمان، بیٚیہِ انن آخرت کِس دۄہس پٮ۪ٹھ ایمان۔ یہِ کٔمۍ مۄنگ دعا؟ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ پیغمبران عظام چھِ آسان مستجاب الدعوات۔ یِہُنٛد دعا چھُ اکثر مواقعن پٮ۪ٹھ یِوان قبوٗل کرنہٕ۔ کُنہِ کُنہِ ساتہٕ چھُ میلان، ییٚمہِ ساتہٕ نہٕ یِہُنٛد دعا چھُ آسان اللہ تعالیٰ ہن قبوٗل کوٚرمُت۔ اکثر موقعن پٮ۪ٹھ چھِ یِہُنٛد دعا یِوان قبوٗل کرنہٕ۔ ابراہیم صٲب چھُ منٛگان علیہ الصلوۃ والسلام، یتھ مکس منٛز یُس چٲنِس ذاتِ وحدتس پٮ۪ٹھ ایمان بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ، تِمنٕے دیٖزِ رزقٕچ فراوانی، تِمنٕے دیٖزِ ثمرات، تِمن دیٖزِ پھل، تِمن دیٖزِ میوہ جات۔ ربن دیُت اتھ سوالس أتھی جواب، قال ومن کفر فامتعہ قلیلا۔ یُس یِمو منٛز انکار کرِ، تٔمِس تہِ دِمہٕ بہٕ یہِ دُنیا۔ یہِ دُنیا دِمہٕ نہٕ بہٕ با ایمان سُے یوت، یُس نہٕ مےٚ جُکی زانٛہہ، یُس نہٕ مےٚ منٛگی زانٛہہ، یُس نہٕ میٲنۍ عبادتھٕے کرِ زانٛہہ، تٔمِس تہِ دِمہٕ بہٕ یہِ دُنیا۔ مگر ثم اضطرہ الی النار، امہِ پتہٕ پھِرِ تٔمِس اللہ تعالیٰ کتھ کُن؟ نارِ جہنمس کُن۔ آخرت چھُنہٕ تِہنٛدِ خٲطرٕ بہتر کینٛہہ۔ مومنہٕ سٕنٛدِ خٲطرٕ ہیٚکہِ کُنہِ ساتہٕ دُنیا کمزور تہِ ٲسِتھ، مگر امہِ باوجوٗد چھُ یہِ مومن luckiest among all the people, richest among all the people۔ یہِ چھُ تمام لُکو منٛز امیر، یہِ چھُ تمام لُکو منٛز خوش قسمت، کیازِ أمِس چھُ اللہ تعالیٰ ہن کوٚرمُت ایمان عطا، اسلام عطا۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو صحیح مسلم تہٕ سنن ترمذی کہِ حوالہٕ، فرمووُکھ، کینٛہہ انسان چھِ تِم یِمن بہٕ چھُس دِوان کامیاب قرار۔ أکِس انسانس وۄنۍ شمش پوریُک بُزرگ، یہِ لڑکہٕ گوٚو پننِس مقصدس منٛز کامیاب۔ بیٚیِس لڑکس ونہٕ بہٕ، یہِ گوٚو پننِس مقصدس منٛز کامیاب۔ أمِس تٔج کمپیٹیٹو ایگزام کوالیفاے کرٕنۍ، أمِس تٔج نیٖٹٕچ سیٖٹ کرٕنۍ، أمِس توٚگ MBBS qualify کرُن، أمِس توٚگ ہاے کلاس بزنس ایسٹیبلش کرُن۔ مگر ییٚمِس کامیاب ونہِ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ پزے کامیاب۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، کامیاب چھُ سُہ، من ہدی الی الاسلام، ییٚمِس سیٖنہٕ مُژروو پروردگار، ییٚمِس دینِ اسلامُک نوٗر کوٚر پروردگارن عطا، ییٚمِس اسلامٕچ رٕژر تہٕ خیر کٔر ربِ کائناتن عطا، سُہ کوٚر کامیاب بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے اسلام چھُ کامل دین، مکمل دین۔ یِہوٚے اسلام چھُ چانہِ تہٕ میانہِ خٲطرٕ وتہٕ ہاوُک۔ أمۍ ترٛٲے نہٕ أسۍ کُنہِ جایہِ بے یار و مددگار۔ یِہوٚے اسلام چھُ دپان، ییٚلہِ تۄہہِ خوشی آسہِ، ییٚلہِ تۄہہِ بچہِ گژھِ بالغ، ییٚلہِ تۄہہِ بچی گژھِ بالغ، تِمن کٔرۍزیو نکاح۔ کِتھ پٲٹھۍ کٔرِو نکاح؟ تی چھُ خطبہ نکاح۔ بچہِ ییٚلہِ بالغ گژھِ، تِمن کٔرۍزیو نکاح۔ کیازِ نکاح چھُ بعضے فرض، عام حالتن منٛز چھُ یہِ سُنت، کُنہِ ساتہٕ چھُ نکاح حرام۔ پتہٕ کوٚر شرح محدثینو، فرض کر چھُ یہِ؟ ییٚلہِ لڑکس تہٕ لڑکی باسہِ، اگر نہٕ مےٚ نکاح یی کرنہٕ، بہٕ گژھٕ one way or other way گۄناہ گار، بہٕ گژھٕ اِمارل کریکٹرُک شکار، بہٕ گژھٕ غٲر اخلٲقی کردارُک شکار۔ At that time it is compulsory۔ تمہِ ساتہٕ چھُ یہِ فرض۔ ییٚمہِ ساتہٕ لڑکس باسہِ، مےٚ گژھِ نہٕ ضبطِ نفس حٲصِل، مےٚ گژھِ نہٕ سیلف کنٹرول حٲصِل کینٛہہ، تمہِ ساتہٕ چھُ نکاح فرض۔ اگر امہِ ساتہٕ مٲلۍ سرپرستو پننٮ۪ن بچن تہٕ بچین ہٕنٛدِ نکاحُک انتظام کوٚر نہٕ بالغ گژھنہٕ پتہٕ، کٔشیٖرِ منٛز چھِ یہِ تہِ اکھ پریشٲنی آز۔ ییٚتہِ چھِ لڑکن تہٕ لڑکین واتناوان 35، 40۔ تِم چھِنہٕ ساسن منٛز آز کینٛہہ۔ ییٚلہِ کٔشیٖرِ چھِ کیلکولیشن کران، تِم چھِ لچھن منٛز تِم لڑکہٕ تہٕ لڑکی، یِہٕنٛز عمر 40 تہِ ہیٚتِن کراس گژھٕنۍ، یِہٕنٛز عمر 35 تہِ ہیٚژٕن کراس گژھٕنۍ، یِہٕنٛز عمر ہیٚژٕن اوور ایج گژھٕنۍ۔ تِم چھِ ساسن منٛز، لچھن منٛز سٲنۍ لڑکہٕ تہٕ لڑکی۔ اسلام چھُ ونان، بالغ گژھنہٕ پتہٕ اگر أمۍ بچن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اگر أمۍ غلط قدم تُل، اگر أمۍ غلط أچھ کٔر پیش، غلط قدم کوٚر پیش، اسلام چھُ دپان، یِہوٚے اوت چھُنہٕ مُجرم۔ کُس؟ غلط کرن وول لڑکہٕ تہٕ لڑکی یوت۔ برابر چھِ تیٖتیٛاہ مسئوٗل أمۍ سٕنٛدۍ سرپرست، یوٗتاہ أمِس گژھِ سوال در دربارِ حضرت اللہ۔ کیازِ أنا كلكم راع وكلكم مسؤول عن رعيته۔ پہلِس چھُ تھاوُن خیال، کٔمِس جبس منٛز کٔمِس لٔج تریش، أمِس چھِ یہِ تریش ہُمراوٕنۍ۔ اگر نہٕ أمِس اَسہِ صاف آب دیُت، یہِ تیوٗر گژھِ گنٛدٕ آب چٮ۪نہٕ خٲطرٕ مجبوٗر۔ کرٮ۪س کُس؟ یِہوٚے پۄہل، ییٚمۍ نہٕ أمۍ سٕنٛدِ تریشہِ ہُنٛد انتظام۔ یہِ تہِ چھِ تریش، یہِ تریش چھِ منٛزٕ فرض۔ ییٚمہِ ساتہٕ لڑکہٕ تہٕ لڑکی بالغ گٔے، امہِ ساتہٕ چھُ أمِس کمپلیٹ مٲلِس ماجہِ، باین، بیٚنٮ۪ن، سرپرستن ذمہٕ دٲری، یِم تھاون أمۍ سٕنٛدِ امہِ تریشہِ ہُنٛد خیال۔ اگر نہٕ یِمو أمِس وقتس پٮ۪ٹھ تریش دِژ، ممکن چھُ یہِ ہیٚکہِ سُہ آب تہِ چٮ۪تھ یُس نہٕ أمۍ سٕنٛدِ خٲطرٕ حلال آسہِ۔ یہِ چیٚیہِ حرام آب۔ نتیجہٕ نیرِ، أمِس گژھِ جسم بیمار، أمِس گژھِ روح بیمار، یہِ ہیٚکہِ واریاہن دادٮ۪ن ہُنٛد شکار۔ مگر یہِ دود تُلن وول کُس چھُ أمِس؟ پنٕنۍ زِٹھۍ، پنٕنۍ سرپرست، یِم أمِس اللہ تعالیٰ ہن چھِ سرپرست عطا کٔرمٕتۍ، تِمن چھُ یہِ سوال رب العالمین سٕنٛدِس دربارس اندر۔ یہِ چھُ ییٚمہِ ساتہٕ فرض یہِ گژھِ۔ عام حالتن منٛز چھُ یہِ سُنت، مگر کینٛژن موقعن پٮ۪ٹھ چھُ نکاح حرام۔ حرام چھُ یہِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ گرٕ بٲژ سٕنٛدۍ حقوٗق نکھٕ والنُک پٹنشل آسہِ نہٕ أمِس لڑکس۔ اگر یہِ پننٮ۪ن گرٕ بٲژن ہٕنٛدٮ۪ن حقوٗقن نکھٕ والنہٕ نِش اوس ہینڈی کیپڈ، ناتوان۔ گرٕ بٲژ سٕنٛدۍ حقوٗق چھِ دۄیہِ قٕسمٕکۍ، اکھ گٔے فزیکل رائٹس، بیٚیہِ گٔے اکنامکل رائٹس۔ پرٛٮ۪تھ ژورِ دۄہہِ گژھِ مرد پننٮ۪ن گرِکٮ۪ن قریب گژھنُک کردار کرُن پیش۔ یہِ چھُ شریعت، اتھ گژھِ نہٕ مندچھ کرٕنۍ، کیازِ شریعتن دیُت مردس اجازت کٔژ نکاح کرنس؟ ژور نکاح۔ امہِ تل چھِ علماء مسلہٕ کڑان، دپان یُس یہِ ژور نکاح چھُ أمِس مردس اجازت، امیُک مطلب گوٚو یۄس أمِس گۄڈنِچ گرٕ واجِنۍ آسہِ، کٔمِس کر پھلہِ وٲرۍ؟ ژوٗرمہِ رٲژ منٛز۔ ژورن رٲژن منٛز چھِ اکھ رات گُزارٕنۍ کٔمِس سۭتۍ؟ پننٮ۪ن گرِکٮ۪ن سۭتۍ۔ یہِ گژھِ فزیکلی تہِ آسُن فٹ، یہِ گژھِ أمِس جسمٲنی تہِ حقوٗق نکھٕ والُن۔ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر توے منع کٔمِس؟ ابو الدرداء رضی اللہ تعالیٰ۔ ییٚمہِ ساتہٕ أسۍ سیرت چھِ پران، پیغمبر کریم صلی اللہ علیہ وسلم ہاو گوٚنٛڈ حضرت سلمان الفارسی تہٕ ابو الدرداء پانہٕ ؤنۍ بوے، یتھ أسۍ ونان چھِ رشتے مواخات، برٛدرہُڈ۔ ییٚلہِ یِم مکٕکۍ وٲتۍ مدینہ، یِم مکہٕ پٮ۪ٹھ گٔے مدینہ، تِمن پیوٚو ناو مہاجر۔ یِمو مدینس منٛز تِمن گرٕ ترٛوو یَلہٕ، دروازٕ ترٛوو یَلہٕ، تِمن پیوٚو ناو انصار۔ یِمن گوٚنڈُکھ پانہٕ ؤنۍ رشتہٕ۔ دوٚپُکھ، یوٚتام یِم مہاجر گژھن، پنُن کار کرن، پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا، توٚتتھ تام پٲلِہُکھ یِم، کھیٲیہُکھ یِم، چٲیہُکھ یِم پننٮ۪ن گرن منٛز۔ سلمان الفارسی آو حصہٕ کٔمِس؟ ابو الدرداہس رضی اللہ تعالیٰ۔ یۄس ابو الدرداہس خاندارِنۍ ٲس ام الدرداء رضی اللہ تعالیٰ، سۄ ٲس نہٕ کنگے والان کینٛہہ، نہ ٲس سۄ پلو بدلاوان، نہ ٲس سرٛان کران۔ اکہِ دۄہ ووٚتھ أمِس سلمان الفارسی رضی اللہ، "ما شأنک یا ام الدرداء؟ ژےٚ کیٛاہ حالتھا بنٲومٕژ؟ نہ چھکھ کنگے والان، نہ چھکھ پلو بدلاوان، نہ چھکھ سرٛان کران، یہِ کیٛاہ دٔلیٖلہ؟" فرمونس، "اخوک ابو الدرداء لیس لہ حاجۃ فی الدنیا۔" یُس چون بوے چھُ، تٔمِس کیٛاہ چھِ ونان أسۍ؟ ابو الدرداء رضی اللہ، تٔمِس چھےٚ نہٕ دُنیہٕچ حاجت۔ سُہ چھُ دۄہس آسان روزدار تہٕ راتس آسان شبِ بیدار۔ دۄہس روزدار تہٕ راتس مستورات تہِ کیٛاہ آسہِ، یِمو کِتھ پٲٹھۍ کٔر شکایت، کمہِ ادبہٕ سان۔ اگر سانہِ گرٕ واجنہِ آسن، اللہ تعالیٰ چھُ بہتر، تِم کیٛاہ کیٛاہ ونن۔ مگر یِمن کیٛاہ ادب اوس، یِمن کُس اسلام اوس، یِمن کُس اخلاق اوس۔ دوٚپنس، "اخوک ابو الدرداء لیس لہ حاجۃ فی الدنیا۔" یہِ چون بوے ابو الدرداء رضی اللہ تعالیٰ عنہ، أمِس چھے نہٕ دُنیہٕچ حاجت، دُنیہٕچ ضروٗرت۔ أمۍ ژیوٗن، أمۍ کیٛاہ ووٚن؟ سُہ چھُے نہٕ مےٚ کُن متوجہ، تٔمِس چھے نہٕ میٲنۍ ضروٗرت۔ یُتھُے بتہٕ واتنو، یُتھُے غذا واتنو، ژوٚٹ واتنو، ابو الدرداء رضی اللہ تعالیٰ عنہ حضرت سلمان الفارسی رضی اللہ تعالیٰ عنہس نِش۔ دوٚپنس، "بہٕ کھٮ۪مے نہٕ توٚتام کینٛہہ، یوٚتام نہٕ ژٕ کھٮ۪کھ حض۔" دوٚپنس، "ہے، بہٕ چھُس روزدار۔" دوٚپنس، "نہ، ژےٚ چھُے از افطار کرُن ضروٗری۔ از کھٮ۪مے نہٕ بہٕ توٚتام، ژےٚ چھُے روزٕ پھٕٹراوُن۔" یِم ٲسۍ نفر روزٕ۔ دوٚپنس، "کر افطار۔" کرنووُن افطار۔ بسترا وسترا بِچھووُکھ کالچس۔ ابو الدرداء گوٚو فوراً بستر منٛز کھڑا۔ أمِس کیٛاہ اوس عادت؟ شبِ بیدٲری۔ أسۍ چھِ پانٛژو شبو سۭتۍ تہِ تھکان۔ خبر ییٚتہِ کٔژ کٔرِکھ، پانٛژھ ہا کِنہٕ 10؟ ییٚتہِ کٔژ کٔرِکھ؟ پانٛژھ۔ مگر آیندٕ چھِ 10وَے کرٕنۍ انشاءاللہ۔ 10وَے چھِ کرٕنۍ انشاءاللہ العزیز۔ کیازِ؟ اصل سنت چھُ 10وَے۔ شمش پوٗر چھُ اَسہِ اسلافن منٛز۔ ییٚتہِ ہیوٚتُن اکھ صدی گژھٕنۍ۔ ییٚتہِ شوٗبن نہٕ پانٛژے کینٛہہ۔ ییٚتہِ کٔژ شوٗبن؟ 10 انشاءاللہ۔ ییٚتہِ چھِ 10وَے کرٕنۍ۔ یہِ چھِ اسلافن ہٕنٛز جاے۔ پانٛژھ چھِ وۄنۍ کران سٲری بٲے، یِم تۄہہِ پتہ چھُو۔ مگر تۄہہِ چھِ اصلی تیٚلہِ وفادٲری، ییٚلہِ تُہۍ کٔژ کٔرِو؟ 10وَے انشاءاللہ۔ کیازِ اصل سنت چھُ، اذا دخل العشر الاواخر، ییٚلہِ ٲخری عشر اوس دٲخل گژھان، شد مئزرہ، کمر بستہٕ ٲسۍ گژھان محمد رسول اللہ۔ واحیا لیلہ، 10وٕنی رٲژن ٲسۍ بیدار روزان، 10وٕنی رٲژن۔ وایقظ اہلہ، بیٚیہِ ٲسۍ 10وٕنی رٲژن پننِس عیالس تہِ بیدار۔ اصل سنت چھُ یِہوٚے۔ ابو الدرداء چھُ اوسمُت کران رٮ۪تُک رٮ۪تٕے شبِ بیدٲری منٛز۔ یہِ چھُ میلان دۄن ترٛٮ۪ن صحابین متعلق۔ تۄہہِ آسہِ بوٗزمُت واز، البتہ بہٕ پاوٕ یادٕے یوت۔ اکھ چھُ میلان عبداللہ بن عمر ابن العاصس متعلق رضی اللہ۔ سُہ تہِ اوس دۄہس آسان روزدار، راتس شبِ بیدار۔ بیٚیہِ چھُ میلان ابو الدرداء رضی اللہ تعالیٰ۔ بیٚیہِ چھُ ترٛیٚیمِس صحابیس متعلق، تٔمِس ٲس ؤری کِس ؤریس آسان گرِ شبِ بیدٲری۔ سُہ گوٚو ابو ہریرہ، ییٚمۍ سٕنٛدِس ناوس پٮ۪ٹھ یہِ جامع چھُ از الحمدللہ تعمیٖر کرنہٕ آمُت۔ ابو ہریرہ۔ تِم ٲسۍ ترٛےٚ بٲژ، کوٗر، خاندارِنۍ تہٕ پانہٕ۔ سانٮ۪ن بستین تہٕ سانٮ۪ن گرن منٛز گژھن 5 یا 10 شب۔ ابو ہریرہ سٕنٛدِس گرس منٛز ٲسۍ گژھان 365 شب۔ کوٗتاہ؟ تٔمۍ سٕنٛدِس گرس منٛز اوس گژھان خۄفتن پٔرتھٕے یوت تہجد شروع۔ گۄڈٕنِکِس رٲژ ہٕنٛدِس حصس منٛز ٲس پران تٔمۍ سٕنٛز کوٗر تہجد۔ کٔمۍ سٕنٛز کوٗر؟ ابو ہریرہ سٕنٛز۔ ییٚلہِ کورِ مۄکلیو تہجد پٔرِتھ، امہِ پتہٕ ٲس پران تٔمۍ سٕنٛز موج تہجد۔ سۄ ٲس پران رٲژ ہٕنٛدِس دوٚیمِس حصس منٛز۔ ییٚلہِ تٔمۍ مۄکلایو تہجد پٔرِتھ، امہِ پتہٕ اوس پران لاسٹ کِس رٲژ ہٕنٛدِس حصس منٛز ابو ہریرہ رضی اللہ۔ دپان، اتھ حصس منٛز اوسُس نہٕ بہٕ تہجدٕے یوت پران کینٛہہ، اتھ حصس منٛز اوسُس بہٕ تِم سٲری حدیث دۄہراوان، یِم مےٚ بوٗزمٕتۍ ٲسۍ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ زٕ ترٛےٚ صحابی میلان، یِہنٛدِس گرس منٛز برابر اوس ؤری کِس ؤریس آسان شبِ بیدٲری۔ تِمن منٛز چھُ ابو الدرداء تہِ اکھ رضی اللہ تعالیٰ۔ أمۍ ترٛوو بستر، ووٚتھ تھوٚد تہٕ لٲجِن نٮ۪ماز۔ سلمان فارسین دوٚپُس، "نم، شۄنٛگ۔" دوٚپنس، "نہ۔" دوٚپنس، "ہے، اگر نہٕ ژٕ شۄنٛگکھ، بہٕ تہِ شۄنٛگے نہٕ کینٛہہ۔" سووُن۔ اما پہر کھنٛڈ گوٚو، یہِ گوٚو بیٚیہِ کھڑا۔ دوٚپنس، "نم، شۄنٛگ۔" دوٚپنس، "ہے، نہ سا، مےٚ چھَنہٕ نیٚنٛدٕر یِوان کینٛہہ۔" رٲژ ہُنٛد ترٛیٚیِم حصہٕ ووت، سلمان الفارسی ووٚتھ پانہٕ تہِ تہٕ یہِ تہِ کوٚرُن بیدار۔ دوٚپنس، "وۄنۍ پرو دۄشوے بارٕنۍ تہجد۔" پوٚرُکھ تہجد۔ ابو الدرداہس گوٚو سلمان الفارسی رضی اللہ تعالیٰ عنہ سُنٛد ہتک۔ دوٚپنس، "نہ دیُتُتھ ژےٚ مےٚ نفلی روزٕ تھاونہٕ، نہ دیُتُتھ مےٚ راتس شبِ۔" دوٚپنس، "اس کتھ کرو بارٕنۍ لڑٲے؟ أسۍ گژھو مصلحت در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔" ابو الدرداء ووت رسول اللہ صلی اللہ علیہ وسلمس، "ہتہٕ حض، یہِ چھُنہٕ مےٚ دِوان نفلی روزٕ تھاونَے، نہ چھُم دِوان شبِ بیدٲری۔" فرمونس، "کیٛاہ سا دٔلیٖل؟" ہتہٕ حض، أمۍ سٕنٛز گرٕ واجِنۍ چھِ أمِس نِش نالان، أمِس چھُ سورُے عیال ناراض، یہِ چھُنہٕ تِمن کُن توجہ دِوان۔ أمۍ سٕنٛز گرٕ واجِنۍ چھَنہٕ کنگے تہِ والان، پلو تہِ بدلاوان، سرٛان تہِ کران۔ سُہ دپان، أمِس چھَنہٕ سٲنۍ ضروٗرت۔ فرمونس، اسہِ گوٚو اختلاف بارنٮ۪ن دۄن۔ مےٚ دوٚپمس، نہ، خاندارِنۍ پزِ نہٕ نظر انداز کرٕنۍ، عیال پزِ نہٕ نظر انداز کرُن۔ یہِ چھُ دپان، نہ، بہٕ چھُس دۄہس روزدار، راتس شب بیدار۔ فرمونس، صدق سلمان۔ ابو الدرداء، ژٕ چھُکھ نہٕ صحیح کینٛہہ، صحیح چھُے سلمان الفارسی رضی اللہ تعالیٰ۔ پتہٕ پوٚرنس واز، فرمونس، وَإِنَّ لِجَسَدِكَ عَلَيْكَ حَقًّا وَإِنَّ لِعَيْنِكَ عَلَيْكَ حَقًّا وَإِنَّ لِذُعْرِكَ عَلَيْكَ حَقًّا وَإِنَّ لِزَوْجِكَ عَلَيْكَ حَقًّا فَآتِ كُلَّ ذِي حَقٍّ حَقَّهُ۔ ابو الدرداء، جسمُک تہِ حق، أچھن ہُنٛد تہِ حق، مہمانن ہُنٛد تہِ حق، خاندارنہِ ہُنٛد تہِ حق، بلکہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، از چھِ شمش پوٗرِس اندر۔ اگر تۄہہِ وٕچھُن آسِوٕ ییٚتہِ کیو مسلمانو منٛز کُس چھُ ساروٕے کھۄتہٕ اعلیٰ، فرماوان، ان من خیارکم احسنکم اخلاقا۔ شمش پورِ کیو مسلمانو منٛز، دٔچھِنۍ پورِ کیو مسلمانو منٛز ڈسٹرکٹ اسلام آباد کیو مسلمانو منٛز، روئے زمین کیو مسلمانو منٛز گوٚو ساروٕے اعلیٰ سُہ یُس تۄہہِ منٛز آسہِ با اخلاق۔ کیٛاہ آسہِ؟ با اخلاق۔ سُہ چھُ اَسہِ روومُت آز، بڑٮ۪ن تہِ، لۄکٹٮ۪ن تہِ، کورٮ۪ن تہِ، جوانن تہِ۔ اخلاق روٗد نہٕ۔ آز چھُنہٕ زِٹھٮ۪ن ہُنٛد تہِ وٮ۪ژان۔ آز چھِ انگجو پٮ۪ٹھ پھِرناوان پننٮ۪ن زِٹھٮ۪ن، دپان، أمۍ چھِ عمر کٔرمٕژ ضایع۔ کیازِ مےٚ چھِ کٔژ تام کلاس دِتمٕتۍ، خبر شمش پٲرۍ دِتۍ نا کلاس کِنہٕ کھنہٕ بل دِتِن، امہِ پتہٕ چھُنہٕ أمِس زیُٹھا ویُٹھا یِوان بوزنہٕ۔ یہِ چھُ سارنٕے لگاوان حُکمِ کُفر پتہٕ، دپان، شاید یہِ مےٚ پتہ لٔج تہٕ یُتُے چھُ سورُے۔ فرمووُکھ، ساروٕے منٛز بہتر گوٚو سُہ یُس تۄہہِ منٛز با اخلاق آسہِ۔ نظر چھِ تھاوٕنۍ ابن عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس تتھ حدیثس کُن، میانیو گوٚبرو۔ سوال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری شریفس اندر، کتاب العلمس منٛز۔ سوال چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس منٛز چھُ ابا بکر تہِ، عمر تہِ، عثمان تہِ، سٲری پٔرِو رضوان اللہ تعالیٰ علیہم۔ سوال کیٛاہ چھُ کران؟ فرماوُکھ، إن من الشجرة شجر لا يسقط ورقها وإنها مثل المسلم فحدثوني ما هي۔ کُلیو منٛز چھُ کُلہ، تتھ چھُنہٕ زانٛہہ پتہٕ جڑُک موسم نال ولان، سُہ چھُنہٕ زانٛہہ ہۄکھان سُہ کُل، سُہ چھُ ہمیشہِ سرسبز و شاداب۔ فرمووُکھ، یِہوٚے مثال چھُ مومن سٕنٛز، مومن چھُنہٕ تھکان زانٛہہ۔ ییٚمہِ ساتہٕ صیام درٛاو، یہِ چھُنہٕ اَمہِ پتہٕ شوالس منٛز مسجد چھُٹی کران۔ یہِ اوس اَمہِ برٛونٛہہ یِوان جمعہس 11 بجے، 12 بجے، یہِ چھُنہٕ شوالس منٛز وۄنۍ دوٗنہِ اَکہِ یِوان۔ یہِ چھُ شوالس منٛز تہِ تلاوت کران، ذکر کران، نماز پران، صدقہٕ کران، خیرات کران۔ یہِ چھُ ہمیشہِ فرما بردٲری کران ربِ کائناتس۔ فرمووُکھ، ؤنِو سُہ کُس کُل، ییٚمہِ کُلِچ مےٚ مثال کٔر مومنس تہٕ مُسلمانس سٕنٛز بیان۔ فرماوُن سارنٕے صحابن آو پننہِ جایہِ، اَڑیو ووٚن اکھ کُل، اَڑیو ووٚن بیٛاکھ کُل، اَڑیو ووٚن بیٛاکھ کُل۔ رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ اتفاق کران۔ پیغمبر صلی اللہ علیہ وسلمو فرمووُکھ، تۄہہِ چھُو نہٕ سُہ کُل معلوم کینٛہہ۔ فرمووُکھ، قالوا یا رسول اللہ صلی اللہ علیہ وسلم، حدثوا وما هي۔ وۄنۍ ؤنِو تُہۍ سُہ کُس کُل چھُ؟ قال هي النخلة۔ فرمووُکھ، یہِ گوٚو کھٔزٕر کُل۔ کھٔزٕر کُل چھُنہٕ ہۄکھان زانٛہہ۔ کھٔزٕر کُل چھُ ہمیشہِ سرسبز و شاداب۔ گٔے مجلس برخاست، گٔے زٕ مٲلۍ پٔتھٕر گرٕ۔ مٲلِس چھُ ناو فاروق رضی اللہ تعالیٰ، نیٚچوِس چھُ ناو عبداللہ رضی اللہ تعالیٰ۔ عبداللہ ووٚتھ فاروق رضی اللہ تعالیٰ عنہس۔ فرمونس، یُتھُے رسول اللہ صلی اللہ علیہ وسلمو سوال کوٚر، ابو، مےٚ آیاو ذہنس منٛز، یہِ گژھِ آسُن کُس کُل؟ ہتا گوٚبرا، ووٚنُتھ کیازِ نہٕ؟ اگر ژےٚ ونیاتھ، اگر ژےٚ دعا دِژاوٕے، شاباش کریاوٕے محمد رسول اللہ صلی اللہ علیہ وسلم، خیر لی من حمر النعم، چٲنۍ مٲلۍ زینہِ زن سٮ۪ٹھاہ سۄرخ ووٗنٛٹ۔ اگر ژےٚ شاباش تہٕ مرحبا کریاوٕے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ابن عمر رضی اللہ تعالیٰ، أمۍ دیُت مٲلِس جواب، دوٚپنَس، بہٕ کِتھ پٲٹھۍ کَرٕ ہا مجلس منٛز کَتھ؟ اَتہِ اوس زیُٹھ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، فاروق اعظم رضی اللہ تعالیٰ عنہ، عثمان ذی النورین رضی اللہ تعالیٰ عنہ۔ ییٚمِس کٲنٛسہِ حیا تہٕ اخلاق روو، تٔمِس ٲسۍتن ساروی کھۄتہٕ بٔڑ ڈگری، دیندار چھُنہٕ، تٔمِس ٲسۍتن عربی لینگویج تگان، تٔمِس ٲسۍتن سٲری علوم شرعیہ سیٖنس منٛز محفوظ۔ اگر نہٕ حیا تہٕ اخلاق اوسُس، دیندار چھُنہٕ۔ یہِ گٔے انفارمیشن بس، جسٹ لائک انفارمیشن۔ مےٚ چھُ قرآن مجیدُک علم، حدیثُک علم، مگر دیندار چھُنہٕ۔ یہِ گٔے یِتھ پٲٹھۍ أمۍ باٹنی چھِ کٔرمٕژ یاد، زالجی کٔرمٕژ یاد، فزکس کٔرمٕژ یاد، یہِ گٔے سۄے۔ دیندٲری چھِ ننان، یہِ کُس چھُ با اخلاق۔ فرمووُکھ، اگر وۄنۍ أمۍ سُنٛد اخلاق آسہِ پرٛزناوُن، سُہ کتہِ پرٛزنٲیِو؟ شمش پٲرۍ کِس مُسلمان سُنٛد اخلاق زن آسہِ پرٛزناوُن، سُہ کتہِ پرٛزناوُن؟ فرمووُکھ، خیارہم و خیارہم لنسائہم۔ اخلاق خٲطرٕ چھِ خاندارِنۍ وٕچھِنۍ۔ اگر خاندارِنۍ مطمئن چھِ خاندارس، دٔپۍزیو، یہِ چھُ با اخلاق۔ اگر خاندارنہِ دَپہِ، یہِ چھُ نماز پٔرِتھ یِوان، پتہٕ چھُ نوٗن زیادٕ یا کم گژھنس پٮ۪ٹھ مےٚ لیٚکھ ژاران، مالنٮ۪ن تہِ پامہٕ دِوان، مےٚ تہِ چوب دِوان، یہِ ٲسۍتن جامع ابو ہریرس منٛز برونٛٹھمِس صفس نماز پران۔ با اخلاق چھُنہٕ، با اخلاق چھُ تیٚلہِ، ییٚلہِ کٔمِس سۭتۍ آسہِ رُت؟ پننہِ خاندارنہِ سۭتۍ رُت۔ کوٗتاہ رُت؟ یوٗتاہ رُت اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ 12 ٲسۍ نکاح، نو آسہٕ ایٹ اے ٹایم۔ 12 چھِ سانہِ ماجہِ گُزریمژٕ، نو ماجہِ آسہٕ بیک وقت رسول اللہ صلی اللہ علیہ وسلمس۔ نون ماجن اوس دِگر پٔرِتھ گژھان نظر دِنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِگر ٲسۍ پران مسجد نبویس منٛز، امہِ پتہٕ ٲسۍ دِوان سانٮ۪ن نوَنی ماجن حجرِ مبارکس منٛز نظر، کٲنٛسہِ ما کُنہِ چیٖزٕچ ضروٗرت، کٲنٛسہِ ما کُنہِ چیٖزٕچ ضروٗرت۔ نوے ماجہِ کران بیان۔ ییٚلہِ سٲنِس حجرس منٛز ٲسۍ پنٕنۍ قدمِ مبارک ٹھہراوان، اگر کانٛہہ موج آسہِ ہے بیمار، أمۍ آسہِ ہے نہٕ امہِ دۄہ ہیوٚکمُت پننِس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ خیال کرو أسۍ پننہِ جایہِ۔ پانے ٲسۍ لژھُل تُلان، جاڑو تُلان، کمرس ٲسۍ صفٲیی کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ پانہٕ ہیوٚکمُت چھٔلِتھ، بانہٕ اوسُس صاف دِوان کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، اوٹ اوسُس پانے مٲنٛڈِتھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، 12و منٛز ٲسٕس بہٕ یوت انہرِش۔ تُہنٛزِ ماجہِ اوس نہٕ اوٹ تگان مانٛڈُن، بہٕ تہِ ٲسٕس ہٮ۪وان اوٹ مانٛڈُن، ژوٚٹ بناوٕنۍ۔ ژھاوٕج ٲس یِوان، سۄ ٲس نِوان اوٹٕے چھکرٲیِتھ۔ تُہنٛزِ ماجہِ اوس اوٹ مانٛڈنٕے تہٕ ژوٚٹ بناونٕے پٮ۪وان آرام۔ اورٕ اوس انان تُہُنٛد روحٲنی مول صلی اللہ علیہ وسلم تشریف مبارک۔ اتہِ اوس آسان اوٹ مانٛڈنٕے، ژوٚٹ بناونٕے۔ مےٚ ٲسۍ وٕچھان آرامس اندر، مےٚ ٲسۍ نہٕ آرامس خلل کران۔ پننہِ دستہِ مبارک ٲسۍ اوٹ مانٛڈان، ژوٚٹ بناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژوٚٹ گژھِ ہے تیار، پتہٕ ٲسۍ کران بیدار عائشہ رضی اللہ تعالیٰ عنہس، وۄتھ ژوٚٹ تھاوٕے تیار سید المرسلین صلی اللہ علیہ۔ توے ووٚن مبارک صٲبن، دوٚپُن، راتھ کیُتھ وۄتھنس تہجد پرنس، راتھ کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہس، منٛگہٕ منٛگہٕ کرنس قربان لگہس۔ راتس تہجد، دۄہس دعوت، پتہٕ حجرس ڈوٗنس نالان شیرنس۔ بہٕ چھَس اِندٕر کتان، تِم چھِ پنُن کھۄربانہِ مبارک شیران۔ جمال مصطفیٰ وٲلۍ اوٚنمُت۔ مولانا صادق سیالکوٹی صٲبن یۄس سیرتس پٮ۪ٹھ کتاب چھِ لیٖچھمٕژ، تتھ کیٛاہ چھُ ناو؟ جمال مصطفیٰ صلی اللہ علیہ وسلم۔ واریاہن گوٚبرن آسہِ نہٕ پتہٕے، ییٚتہِ چھِ اکثر بنیمٕتۍ اہل الحدیث، ییٚلہِ تِمو پٔرمٕژ چھِ صادق سیالکوٹی صٲبنہِ کتاب۔ اکثر پرٛٲنۍ اہل حدیث چھِ بنیمٕتۍ یِموٕے علماہو سۭتۍ۔ وۄنۍ گوٚو تتھ تخریج، بہٕ کرٕ نہٕ انکار تحقیقس، مگر یِمن علماہن ہٕنٛز قدردٲنی چھِ لازمِ ملزوم۔ پرٛٲنۍ گژھن نہٕ مٔشراوٕنۍ کُنہِ تہِ صوٗرتس اندر، بلکہِ چھُ قرآن ونان، پرٛٲنۍ گژھن تھاوٕنۍ ہمیشہِ پننٮ۪ن دُعاہن منٛز یاد۔ عبدالسلام بستوی صٲبنہِ اسلٲمی خطباتن کوٗتاہ انقلاب چھُ اوٚنمُت، تہِ چھُ زانان اللہ تعالیٰ ہٕے بہتر۔ مولانا محمد صادق سیالکوٹی صٲبنیو کتابو کوٗتاہ چھُ بدلومُت، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ چھُ جمال مصطفیٰ ہس منٛز لیکھان، دپان، عائشہ، بہٕ ٲسٕس اِندٕر کتان تہٕ رسول اللہ صلی اللہ علیہ وسلمس اوس کھۄربانہِ مبارکس ٹیب دِنۍ۔ تِم ٲسۍ ٹیب دِوان تہٕ بہٕ ٲسٕس اِندرس وڑا وڑا۔ بہٕ چھَس اِندرس تہِ وڑا وڑا دِوان، بیٚیہِ چھَس دِوان رویہِ مبارکس کُن نظرا۔ اتہِ چمکیو عرقِ مبارک جبینِ مبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون حجرِ مبارک چمکیو زن زیادٕ۔ مےٚ آو أچھو کِنۍ اوٚش۔ بہٕ چھَس ودان، ییٚلہِ میٲنِس حجرِ مبارکس منٛز تابنٲکی زیادٕ آیہِ مےٚ نظرِ۔ مےٚ کُن ترٛٲو چشمانِ مبارکو نظرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ، ودان کیازِ چھکھ؟ دوٚپُن، کِہِنۍ نہ حض چھُم خوشی ہُنٛد اوٚش یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ چھَس اِندرس وڑا وڑا دِوان، تُہۍ چھِو کھۄربانہِ مبارک شیران۔ جبیٖنِ مُبارکس پٮ۪ٹھ چمکیو عرقِ مُبارک۔ تُہنٛز تابنٲکی گٔے زیادٕ نمودار، میون حجرٕ چمکیو زیادٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ادٕ وۄنۍ؟ دوٚپُن، مےٚ پیوٚو دورِ جاہلیتُک شٲعر یاد، ابو کبیر ہزلی، تٔمۍ چھِ کٔرمٕتۍ پننِس معشوقس تعریف۔ اگر سُہ وٕنکٮ۪س زِندٕ آسہِ ہے تہٕ تُہنٛدِس رویہِ مُبارکس کُن پیٚیہِ ہٮ۪س نظرا، تٔمِس گژھِ ہن باقین تعریف کرٕنۍ مشربٕے، سُہ کرِ ہے میٲنِس محبوبس تعریف یا رسول اللہ صلی اللہ علیہ۔ فرموس، بوزناو کیٛاہ شعرا چھُ تٔمۍ ووٚنمُت۔ تیٚلہِ سا بوزناو، بہٕ تہِ بوزٕ ہا۔ فرمونس، تٔمۍ چھُ ووٚنمُت، برق کبرق القمر، چمکان چھُ میون معشوق، زن چھُ چمکان زوٗن، زن چھُ چمکان۔ مےٚ چھُ باسان آفتاب چھُ میٲنِس محبوب سٕنٛدِ ڈٮ۪کہٕ منٛز نیران۔ مےٚ چھُ باسان میٲنِس محبوب سٕنٛدِ ڈٮ۪کہٕ منٛز چھُ زوٗن نمودار گژھان۔ تٔمۍ ؤنۍ پننِس معشوقس، مگر بہٕ چھُس دپان آفتاب چھُنہٕ تیوٗت چمکدار، یوٗتاہ چمکدار چھُ تُہُنٛد رویہِ مُبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عائشہ، خۄش کٔرتھس، خۄش کٔرنی ذاتِ پاکہِ حضرت اللہ۔ مُبارکی صٲبس چھِ کٲشِر پٲٹھۍ ژٔجمٕژ کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، حُجرس ڈوٗنس نالان شیرنس، گرِ کامہِ کرنس قربان لگہٕ ہس۔ دوٚپُن، نعت چھُ اَڑٕ لیوٚکھ۔ الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہٕ ہس۔ قلمس دوٚپُن بیٚیہِ پکھ۔ مکس مدیٖنس تتھ قبرِ پاکس، طرفس طرفس قربان لگہٕ ہس۔ خاندر کوٚر، پننٮ۪ن خاندارنٮ۪ن ہٕنٛدۍ حقوٗق چھِ نکھٕ والٕنۍ۔ سُے چھُ دیٖندار۔ خاندارنہِ تہِ چھُ حُکُم، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس کورِ ژور صفت آسن، اللہ تعالیٰ بنٲیِن اسہِ یِمے کورِ تہٕ یِمے نۄشہِ پننٮ۪ن گرن منٛز پیش کرن وٲلۍ۔ آمین یا رب العالمین۔ فرمو، گۄڈنِچ خصلت چھِ أمِس کورِ، اذا صلت المرأة خمسها، یۄس کوٗر پانٛژھ وقت نماز پرن واجِنۍ آسہِ، برابر ؤری کِس ؤریَس۔ اذا صلت المرأة خمسها وصامت شهرها۔ دوٚیِم صفت، یۄس ماہِ رمضان چہِ روزٕ، اتھ چھِ محدثین پتہٕ شرح کران۔ امیُک مطلب گوٚو، ماہِ رمضان علاوٕ اگر کٲنٛسہِ خاتوٗنہِ آسن روزٕ تھاونہِ، أمِس چھِ پننِس خاندارس ہیوٚن اجازت۔ نفلی روزٕ ہیٚکہِ نہٕ یہِ خاندار سٕنٛدِ اجازتہٕ بغٲر تھٲیِتھ، مگر ماہِ رمضان چٮ۪ن روزن چھُس نہٕ ہیوٚن خاندارس اجازت۔ اگر نفلی روزس منٛز خاندارن ووٚنُس، "مےٚ چھُ گژھان تکلیف، ژٕ چھکھ روزدار"، أمِس چھُ خاندار سُنٛدُے مانُن، نفلی روزدر چھُس نہٕ روزُن۔ فرماوان، یہِ گژھِ آسٕنۍ ماہِ رمضان چہِ روزٕ تھاوَن واجِنۍ۔ گٔے زٕ۔ وَأَحْصَنَتْ فَرْجَهَا، بیٚیہِ گژھِ آسٕنۍ پننِس شرمگاہس حفاظت کرن واجِنۍ، خاندار سٕنٛدِ غیر موجودگی منٛز تہِ۔ ییٚمِس سۭتۍ خاندار دَپٮ۪س کَتھ چھَنہٕ کَرٕنۍ، تٔمِس سۭتۍ گژھِ نہٕ کَتھ کَرٕنۍ۔ یوٚت خاندار دِیَس اجازت، توٚت چھُس گژھُن۔ ییٚتہِ خاندار رُکایَس، تَتہِ چھُس۔ بلکہِ چھُ سیرتس منٛز یہِ تہِ آمُت، سُہ درٛاو سفرس خاندار، خاندارنہِ ووٚنُن، "یوٚتام بہٕ واپس یِمے، توٚتام نیرِزِ نہٕ۔" سیرتس منٛز چھُ یہِ تہِ آمُت، مول گُزریو، یہِ درٛاے نہٕ پننہِ گرِ کینٛہہ۔ مول گُزریو۔ مول گُزرنہٕ پتہٕ کوٚت اوس أمِس گژھُن؟ مٲلِس ٲخری زیارت کرنہٕ خٲطرٕ۔ أمِس آو سورُے علاقہٕ۔ مول گُزریو، فرمونکھ، "بہٕ ہٮ۪کہٕ نہٕ گرِ نیٖرِتھ کینٛہہ۔ مےٚ چھُ خاندار سفرس منٛز، تٔمۍ چھُ سفرس منٛز نیرنہٕ وِزِ مےٚ ووٚنمُت، یوٚتام بہٕ واپس یِمے، توٚتام نیرزِ نہٕ گرِ۔" مسلہٕ پیوٚو علماہن پٮ۪ٹھ۔ علماہو ووٚن، یہِ چھِ فرما بردٲری، مگر عذرٕ وِزِ چھِ احکام بدلان۔ چانہِ خٲطرٕ چھُ عذر وٕنکیٚنس، ژٕ ہیٚککھ نیٖرِتھ۔ یوٚتام نہٕ علماہو تٔمِس اجازت دیُت، توٚتام دوٚپ تٔمۍ، بہٕ ہٮ۪کہٕ نہٕ گرِ نیٖرِتھ کینٛہہ، مےٚ چھُ خاندارن ووٚنمُت، یوٚتام نہٕ بہٕ واپس یِمے، توٚتام نیٖرزِ نہٕ۔ یِمے گٔے مومنات، یِمے گٔے قانتات، یِمے گٔے مسلمات۔ آز چھِنہٕ سانٮ۪ن کورٮ۪ن زبانٕے توٚتام بنٛد گژھان، یوٚتام نہٕ سُہ زٕ ترٛےٚ وُہو کَڑِ پننِس خاندارس۔ نیرنہٕ وِزِ تہِ تہٕ یِنہٕ وِزِ تہِ۔ اورٕ یِتھ تہِ معاملات دِگر گوٚو، یورٕ گٔژھِتھ تہِ معاملات دِگر گوٚو۔ سۄ چھِ سانہِ تعلیٖم و تربیتٕچ کمی۔ فرمووُکھ، یہِ گژھِ آسٕنۍ پننہِ شرم گاہس حفاظت کرن واجِنۍ۔ ژوٗرِم، وَأَطَاعَتْ بَعْلَهَا، بیٚیہِ گژھِ پننِس خاندارس آسٕنۍ اطاعت گُزار، فرما بردار ہر حالتس منٛز۔ صرف نہٕ اگر خاندار غٲر شرعی حُکم دی، تمہِ ساتہٕ چھُس نہٕ مانُن، نتہٕ گژھِ آسٕنۍ خاندارس ہر وقتہٕ مانن واجِنۍ، فرما بردار۔ فرمووُکھ، تیٚلہِ کیٛاہ دِیَس پروردگار؟ فرمووُکھ، ییٚلہِ قیامت گژھِ بابا، فَلْتَدْخُلِ الْجَنَّةَ مِنْ أَيِّ أَبْوَابٍ شِئْتِ۔ جنتس چھِ ٲٹھ دروازٕ، ییٚمہِ دروازٕ خۄش چھُے تَمہِ دروازٕ گژھ جنتس دٲخل۔ یِژھِ کورِ چھِ بشارت، ٲٹھوے دروازٕ ترٛایَس یَلہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ فرمووُکھ، یہِ نکاح چھُ دۄن بٲژن ہٕنٛدِ اطاعت و فرما بردٲری ہُنٛد ناو۔ ترٛےٚ چیٖز تہٕ أتھۍ سۭتۍ کرو اختتام۔ فرمووُکھ، نکاح سۭتۍ چھُ گژھان أکِس مومنس تہٕ أکِس مومناہس ترٛےٚ چیٖز حٲصِل۔ گۄڈٕنیُک چیٖز، پیغمبر کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ یُس قرآن پاک آو نٲزِل کرنہٕ، رۄب فرماوان، لِتَسْكُنُوا إِلَيْهَا۔ نکاح سۭتۍ چھُ یِمن دۄن بٲژن دِوان سکوٗن ذاتِ پاکہِ حضرت اللہ۔ مگر تُہۍ وٕچھِو أزیُک معاشرٕ، آز چھُ کھوژان نکاح کرنس، امہِ موٗجوٗب کہِ دپان اوٚتام چھُ آسان انسان بڑٕ سکوٗنس منٛز، ییٚلہِ نکاح کرو پتہٕ چھِ گژھان پریشٲنی۔ قرآن چھُ ونان نکاح سۭتۍ کیٛاہ چھُ میلان؟ أزیُک جوان چھُ دپان، نہ، بہٕ کرٕ نہٕ نکاح کینٛہہ۔ تتھ چھُ وجہ، مےٚ رایہِ سکوٗن، مےٚ رایہِ۔ کیازِ؟ بے دیٖنی چھِ۔ لڑکہٕ تہِ چھِنہٕ تمہِ انداز دیٖندار، لڑکی تہِ چھَنہٕ تمہِ انداز دیٖندار۔ ہائی کورٹ پٮ۪ٹھ برابر لور کورٹس تام چھِ آز تِمے کیسز پینڈنگ یِم دۄن بٲژن ہٕنٛدۍ چھِ۔ ساروی کھۄتہٕ زیادٕ کیسز چھِ پولیس سٹیشنن منٛز، گامہٕ کٮ۪ن مٔردیادمٮ۪ن نِش اور کورٹن منٛز، تِم گٔے دۄن بٲژن ہٕنٛدۍ۔ یِمن دۄن بٲژن وننہٕ آیاو، "هن لباس لکم وانتم لباس لہن۔" یِم چھِ پانہٕ ؤنۍ لباس۔ یِمے چھِ پولیس سٹیشنس منٛز تہٕ کورٹس منٛز أکِس اکھ لباس تھوٚد۔ ذلیل چھِ کران یہِ پننِس خاندارس، خاندار چھُ کران پننہِ خاندارنہِ ذلیل۔ کم الزام چھِ لگاوان؟ بہٕ چھُس گۄناہ گارٕے، مےٚ تہِ چھُ پٮ۪وان منٛزٕ اورٕ یورٕ گژھُن۔ بہٕ اوسُس أکِس جایہِ کورٹس منٛز حض اوسُس، مےٚ اوس تتہِ تٲریٖخ۔ اتہِ چھِ خاتوٗنا اکھ، أمِس چھُ بچہِ تہِ سۭتۍ۔ اتہِ وٕچھُس بہٕ وۄنۍ یِمو ؤکیٖلو، یِمو اننو کُرسیا وُرسیا تہٕ بیوٗٹھُس بہٕ کُرسی پٮ۪ٹھ۔ یہِ تہِ آیہِ اوٚتھُے یہِ بٔچی، أمِس چھُ بچہِ تہِ سۭتۍ۔ مےٚ دوٚپُکھ، "یہِ کۄس بٔچی؟" دوٚپُکھ، "یہِ چھِ فلٲنۍ علاقٕچ۔" مےٚ دوٚپُس، "یہِ چھِ واریاہ پریشان، یہِ کیٛاہ دٔلیٖل چھِ؟" دوٚپُکھ، "مولوی صٲب، ژےٚ چھے باسان یہِ پریشان۔ یہِ چھِ سۄ خاتوٗن، ییٚمۍ چھُرِ لگٲو پننِس خاندارس۔" کیٛاہ لگٲونس؟ خاندارِنۍ چھِ چھُرِ لگاوان کٔمِس؟ چھِ کٔشیٖرِ ہُنٛد دۄن بٲژن ہُنٛد رِشتہٕ۔ پتہٕ ییٚلہِ اسلافن ہُنٛد رِشتہٕ وٕچھو، تِم ٲسۍ 82 ؤرین پانہٕ ؤنۍ یکجا۔ 82 ؤرین چھُنہٕ 82 سیکنڈن تہِ اسلافن گوٚمُت پانہٕ ؤنۍ اختلاف۔ أسۍ چھِ کالہٕ کران نکاح تہٕ صُبحن تضاد، کالہٕ نکاح تہٕ صُبحن اختلاف۔ اتھ کیٛاہ وجہ چھُ؟ اتھ چھِ بے دیٖنی وجہ۔ رۄب فرماوان، گۄڈٕنیُک مقصد یُس یِمن حٲصِل چھُ گژھان، یِمن چھُ سکوٗن دِوان پروردگار۔ دوٚیِم، وجعل بینکم مودہ، یِمن چھُ اللہ تعالیٰ نکاح کرنہٕ سۭتۍ پانہٕ ؤنۍ دِوان کیٛاہ؟ محبت۔ اتہِ چھُنہٕ محبت کینٛہہ، اتہِ چھُ مودت۔ اتھ ییٚلہِ انگریزی ٹرانسلیشن چھِ کران، اتھ چھِ ونان ایکٹیو لو۔ یِمن چھُنہٕ زٕہٕے تہِ پانہٕ ؤنۍ محبت مشان۔ یِم چھِ آسان زندگی ہٕنٛدِس ٲخری لمحس تام پانہٕ ؤنۍ أکِس اکھ سۭتۍ سٮ۪ٹھاہ زیادٕ محبت کران وٲلۍ۔ اور تجربہٕ چھُ زندگی ہُنٛد، یوٗتاہ نہٕ جوٲنی منٛز چھُ خاندارنہِ ہُنٛد ضروٗرت، تَمہِ کھۄتہٕ زیادٕ چھُ لگان بُجرس منٛز خاندارنہِ ہُنٛد ضروٗرت۔ تیوٗتاہ چھُنہٕ محتاج آسان جوٲنی منٛز خاندارنہِ ہُنٛد کینٛہہ، یوٗتاہ محتاج چھُ کتھ منٛز آسان؟ بُجرس منٛز۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، کانٛہہ جوٗڑ وٕچھُن نہٕ تۄہہِ کائناتس منٛز تیوٗتاہ محبت کرن واجِنۍ، یوٗتاہ محبت کرن واجِنۍ آسن زٕ بٲژ۔ یِمن گژھِ واریاہ زیادٕ محبت پانہٕ ؤنۍ آسُن۔ امہِ پتہٕ ترٛیٚیِم، والرحمہ۔ رحمہ چھِ شرح کران علماء، یِمن گژھِ آسٕنۍ پانہٕ ؤنۍ میوٗچوَل انڈرسٹینڈنگ۔ خاص کر گژھِ خاندار آسُن زانن وول۔ خاندار ہسا وننہٕ، خاندارِنۍ چھِ چانہِ کھۄتہٕ دۄیو چیٖزو کمزور۔ اکھ چھِ ناقص العقل، بیٚیہِ چھِ ناقص الدین، یا مردس وننہٕ۔ سُہ شمش پوریُک چھا، سُہ شولیُک چھا، بٹنگیُک چھا، ویریُک چھا، گامُک چھا یا قصبُک چھا۔ فرموو، زیادٕ کٔرۍ زِ نہٕ چھیڑ خٲنی أمِس خاندارنہِ سۭتۍ کینٛہہ۔ یہِ چھے دۄیو چیٖزو چانہِ کھۄتہٕ کمزور۔ اکھ چھے یہِ عقلن تہِ چانہِ کھۄتہٕ کمزور، بیٚیہِ چھے یہِ دیٖنن تہِ چانہِ کھۄتہٕ۔ اگر أمِس زیادٕ چھیڑ خٲنی کٔرٕتھ، تتہِ چھُ ہٲیِتھ، اگر یہِ زیادٕ کٔرٕتھ سیوٚد کرنٕچ کوٗشِش، یہِ پھٕٹی۔ صحابو کوٚر عرض، پھٕٹنس کیٛاہ چھُ معنی؟ فرمووُکھ، ساقطها الطلاق، تیٚلہِ پیٚیہِ طلاق، تیٚلہِ روزِ نہٕ رِشتہٕ قٲیِم۔ أمِس تُلہِ زِ أتھۍ فٲیدٕ، یِژھ یہِ رۄبن بنٲومٕژ چھِ۔ المرأة خلقت من ضلع، یہِ چھِ لڑکانہِ ہٕنٛدِ ہیٚرمہِ حصہٕ نِش پٲدٕ کرنہٕ آمٕژ۔ لڑکانہِ چھِ زٕ حصہٕ، ہیٚرِم حصہٕ تہٕ ہیٚرِم حصہٕ چھُ بٔنمہِ حصہٕ کھۄتہٕ زیادٕ ہوٚل۔ یہِ چھے آمٕژ ہیٚرمہِ حصہٕ نِش پٲدٕ۔ حجر ژلہِ نہٕ أمِس کینٛہہ، حجر روزِ أمِس تاحیات، مگر زیادٕ کٔرۍزٮ۪ن نہٕ یہِ سیوٚد کرنٕچ کوٗشِش، تیٚلہِ پھٕٹہِ یہِ۔ نصیحت کرن وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس سمٲجی حالاتن واقف۔ اوترٕ چھُ مسلہٕ، اوترٕ کٔژ تام رٮ۪تھ گٔے ییٚلہِ مےٚ نِش یہِ مسلہٕ آو۔ بوٚڑ نیٚچُو چھُ 24 وُہُر، کوٗر چھِ 22 ؤرِش۔ قریباً چھِ گٔمٕتۍ 32 ؤری خاندرس۔ 32 ؤری خاندرس پتہٕ وٕچھِو، 32 ؤری خاندر کرنہٕ پتہٕ کتھ ایجہِ منٛز، اگر 20 وُہُر آسہِ یِمو خاندر کرمُت، کوٗتاہ گوٚو؟ 32 تہٕ 10 گٔے 42، 42 تہٕ 10 گٔے 52، 55 چھِ عمر بٲژن دۄن، 55 ؤری عمرِ منٛز گوٚو طلاق۔ 55 ؤری عمرِ منٛز گوٚو طلاق۔ یہِ چھُنہٕ فرمان ہنگہٕ منگہٕ نبی اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، حجر ژلی نہٕ أمِس زندگی منٛز۔ وۄنۍ چھُکھ ژٕ دانا، ژٕ کِتھ پٲٹھۍ پکنایہِ ہٮ۪ن یہِ، ژٕ کِتھ پٲٹھۍ للنایہِ ہٮ۪ن یہِ، ژٕ کِتھ پٲٹھۍ ابلایہِ ہٮ۪ن یہِ، ژٕ کِتھ پٲٹھۍ کرکھ أمِس سۭتۍ پنُن وۄتھُن بِہُن پیش، ژٕ کِتھ پٲٹھۍ کرکھ پنُن کردار تہٕ گُفتار أمِس خاتوٗن سٕنٛدِ پیش۔ توے أتھۍ سۭتۍ کرو اختتام۔ ییٚلہِ نہ شخص گوٚو فاروق اعظمس رضی اللہ تعالیٰ عنہس خاندارنہِ شکایت کرنہِ، یہِ نہ حظ ماننٕے میون۔ سُہ ییٚلہِ ووت، اتہِ وُچھُن فاروق اعظمس تہِ خاندارنہِ سۭتۍ تیزر گژھان۔ یہِ چھُ نٮ۪برٕ کنہِ، اتہِ چھُ گژھان یِمن دۄن بٲژن تو تو میں میں۔ کٔمِس؟ فاروق اعظمس رضی اللہ، بیٚیہِ تٔمۍ سٕنٛز خاندارنہِ۔ یہِ شخص ژوٚل دروازٕ پٮ۪ٹھٕے واپس۔ دوٚپُن، بہٕ آیاس پنُن فریاد ہٮ۪تھ، أمی چیٖزن روٚٹمُت فاروق اعظم۔ بہٕ کیٛاہ ونہٕ پنُن فریاد؟ فاروق اعظمن ژیوٗن رضی اللہ، تہٕ کُس تام چھُ نٮ۪برٕ کنہِ۔ أمۍ سوٗز اِلچی، فرمووُکھ، أمِس کٔرِو آلو۔ اوٚنُکھ۔ فرمووُکھ، ژٕ کیٛازِ درٛاکھ برٛانٛدٕ پٮ۪ٹھٕے واپس، دروازٕ پٮ۪ٹھٕے؟ خاندارنہِ ہُنٛد مسلہٕ ہٮ۪تھ۔ مےٚ وُچھوٕ تُہۍ تہِ کران خاندارنہِ سۭتۍ تیزر، سۄ کران ژےٚ سۭتۍ تیزر، تہٕ وۄنۍ کیٛاہ وَنہٕ بہٕ پنُن مسلہٕ؟ فرمونس، اژ اندر۔ پتہٕ سمجھو فاروق اعظم۔ فرمونس، وَن، کٔژن بچن ہُنٛد مول چھُکھ؟ زٕ، ترٛےٚ، ژور۔ فرمونس، تِم بچہِ کٔمۍ پٲلۍ پننِس رحمس منٛز 9 رٮ۪تن؟ 2 ؤرین کٔمۍ دیُتُکھ دۄد؟ 4-5 ؤرین کٔمۍ کوٚر تِہُنٛد پِشاب برداش؟ کُس چھُ صُبحُک کھٮ۪ن تہٕ شامُک کھٮ۪ن برونٛٹھ کُن واتناوان؟ کُس چھُ گرٕ سنبھالان؟ کُس چھُ چٲنۍ پلو چھلان؟ کُس چھُ چانٮ۪ن مہمانن واتان، چانٮ۪ن پژھٮ۪ن واتان؟ فرمونس، میٲنۍ خاندارنۍ۔ فرمونس، اگر وۄنۍ أمِس کُنہِ ساتہٕ تیزر تہِ گژھِ، مردس پزِ برداش کرُن۔ یہِ چھِ ییٖژ سانہِ خٲطرٕ برداش کران۔ اسہِ تہِ پزِ أمۍ سُنٛد کُنہِ ساتہٕ تیزر برداش۔ فرمان، یِہوٚے اوس دۄہ۔ امہِ پتہٕ گوٚو نہٕ دۄن بٲژن زندگی منٛز اختلاف۔ نصیحت کٔرٕس فاروق اعظمن، صبرس ہے کٲم۔ رۄب چھُ یی ونان اسہِ تہِ، اگر تۄہہِ تہِ چھِ کامیاب زندگی ضرورت، تیٚلہِ تھٲیزیو یِمن چیٖزن ہُنٛد خیال۔ يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما۔ اعمالن تہِ کرہو اصلاح، گۄناہن تہِ کرہو مغفرت۔ یُس رۄب سٕنٛدِس فرمانس پتہٕ پتہٕ پکِوٕ، یُس پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز اطاعت کرِوٕ، تٔمۍ سۭتۍ دیٖوٕ بٔڑ کامیٲبی۔ پروردگار رۄب، یتھ جماعتس کر کامیٲبی عطا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت، معرفت، محبت عطا، یِمن کر خیر و بلٲیی عطا، یِمن کر خۄشحال زندگی عطا۔ مےٚ چھِ واریاہ عزیز ییٚتہِ کورِ مٲلۍ، مےٚ سان اَسہِ سارنٕے کر پردٕ پوشی، سانٮ۪ن کورٮ۪ن کر پردٕ پوشی، رُت خریدار کرُکھ عطا، رُت جورٕ کرُکھ عطا، صالح جورٕ کرُکھ عطا۔ نیٚچی گٔے بالغ، پروردگارا تِمن تہِ کر نیک جورٕ عطا۔ سانٮ۪ن گوٚبرن کر حلال روزی عطا، نرِ مزوٗرن کر پنٕنۍ یٲری، تاجر پیشن کر پنٕنۍ یٲری۔ یتھ گامس منٛز یِم سٲنۍ لۄکٕٹۍ بٔڑۍ وُنیُک تامتھ گُزریمٕتۍ، سٲنۍ اسلاف گُزریمٕتۍ، سانہِ ماجہِ گُزریمژٕ، سانہِ ہمشیر گُزریمژٕ، یِمن منٛز مےٚ پننِس رفیق صٲبس گرِکۍ تہِ گُزرے، اوترٕ گُزریو بیاکھ محترم تہِ ییٚتہِ اسہِ پنُن، یُس مےٚ لیٹ اورسن اندر بوٗز، پروردگارا تس تہِ کر قبر پرنور، لحد کرُس پرنور۔ یتھ سٲرسٕے گامس منٛز یِم میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، تِمن کر رُت روزگار عطا۔ یہِ مسجد بناونس منٛز یِمو اتھٕ مزوٗرو، نرِ مزوٗرو واریاہ زیادٕ پنٕنۍ تگدو تہٕ سعی کٔر، تِم کرُکھ پننے ڈیرٕ سیر۔ یہِ گام پھٔلراوُن تہٕ پھٔلراوُن، یہِ علاقہٕ پھٔلراوُن تہٕ پھٔلراوُن۔ یِم سٲری خاندان یِم زن اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ اسہِ سۭتۍ محبت چھِ کران، یِم پھٔلراوُکھ تہٕ پھٔلراوُکھ۔ یِمن بزرگن ول عزتُک دستار، وقارُک دستار، یِمن ہاو دُنیاہس اندر تہِ عزتُک بہار، آخرتس اندر تہِ کامیٲبی ہُنٛد بہار۔ یِم نوجوان، یِم سٲنۍ زِٹھۍ یتھ حلقس وٕنکیٚنس پھٔلراوان تہٕ پھٔلراوان، تِہُنٛد گرٕ پھٔلراو پروردگارا، تِہُنٛد عیال پھٔلراو پروردگارا۔ یِمن سارنٕے کر پانہٕ ؤنۍ رٕژر، خیر، بلٲیی، امن، شانتی، کامیٲبی تہٕ کامرٲنی عطا۔ یہِ میون گوٚبُر یُس ہمیشہِ مےٚ سۭتۍ سۭتۍ پکان، پروردگارا، یِمن چھِ گرس منٛز آزمٲیش پننٮ۪ن اولادن ہٕنٛدۍ ذٔریعہٕ، اتھ آزمٲیشہِ منٛز کرُکھ یِم کامیاب و کامران۔ پروردگارا، یِم تہِ تھاوُکھ صحت و سلامتی اندر، یِمن تہِ کر پنٕنۍ تائید و نصرت عطا۔ پروردگارا، ییٚمِس میانہِ کورِ کر ڈیکہٕ پوریر عطا، ییٚمِس میٲنِس گوٚبرس کر کامیٲبی عطا۔ پروردگارا، یتھ گامس منٛز یِم بیمار، تِمن کر شفا، شفایہِ کاملہ کرُکھ، شفایہِ عاجلہ کرُکھ، شفایہِ دائمہ کرُکھ۔ اسہِ سارنٕے ہٕنٛدۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ یِم اسہِ پرانہِ مسجد منٛز تِم بزرگ ٲسۍ آسان، یِہنٛدِ سۭتۍ أسۍ واریاہ زیادٕ انسپائر چھِ گٔمٕتۍ، یِہنٛدِ سۭتۍ اسہِ واریاہ زیادٕ ہمت تہٕ حوصلہٕ چھُ میوٗلمُت۔ وٕنکیٚس چھِ اسہِ نِش تِم دوٗر، أسۍ چھِ زِندٕ، أسۍ چھِ تِہنٛدِس حقس منٛز دعا کران۔ قبر کرُکھ پرنور، لحد کرُکھ پرنور، لرِ لرِ کرُکھ جنت عطا۔ بتقاضۂ بشر اگر کُنہِ جایہِ سہو خطا آسہِ گوٚمُت، سُہ کرُکھ درگُزر۔ پروردگارا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر مغفرت، ونن والٮ۪ن کر مغفرت، بوزن والٮ۪ن کر مغفرت۔ پروردگارا، سٲنِس قرضس کر نکھوت، سٲنِس قرضس کر نکھوت۔ مےٚ چھِ اکثر برونٛہہ کنہِ نرِ مزوٗر۔ پروردگارا، یِم کرُکھ پننہِ ڈیرٕ سیر، یِم کرُکھ پننہِ ڈیرٕ سیر۔ تاجر کرُکھ کامیاب، مُلٲزِم پیش کرُکھ کامیاب، نانگار کرُکھ کامیاب۔ پروردگارا، سٲنۍ یہِ تگدو، سٲنۍ یہِ سعی کر پننہِ دربار قبول۔ یتھ جماعتس کر دن دُگنی رات چُگنی ترقی عطا۔ یتھ منہجس کر رٲچھ، ییٚمہِ کٮ۪ن زومہن کر رٲچھ، علماہن کر رٲچھ، ذمہ دارن کر رٲچھ، امامن کر رٲچھ، خطیبن کر رٲچھ، ارکانن کر رٲچھ، سانٮ۪ن ماجن کورٮ۪ن کر رٲچھ۔ یِم یِم مسجد آباد کرنس منٛز سٲنۍ حفاظ، سٲنۍ مسجد آباد تھاونس منٛز کلیدی کردار کران، یِہنٛدِس حفظس کر رٲچھ، یِہنٛدِس حفظِ قرآنس کر رٲچھ۔ یِم پھٔلراوُکھ تہٕ پھٔلراوُکھ، یِم تہِ کرُکھ پننہِ ڈیرٕ سیر۔ پٔتِم اند کر سہل تہٕ آسان، سکرات الموت کر سہل تہٕ آسان۔ سٲنِس ایمانس کر رٲچھ، سٲنِس اسلامس کر رٲچھ۔ یِہوٚے کلمہ حق تھٲیزِ ٲخری وقتن در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ گزٲرِش کرو، یُس زن اسہِ کورِ مول چھُ پنُن محترم غلام محمد ڈار صٲب ولد امہٕ ڈار صٲب ساکنِ شمسی پورہ اسلام آباد۔ کتہِ چھِ أسۍ؟ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ عاصی جان النفس شعیب احمد وانی ولد عبدالرشید وانی ساکن نوپورہ خارپورہ سٕنٛدِس زوجیتس اندر بعوض مہر بصورت نقد و زیورات 5,21,000 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ تہٕ شاہدین شہادت حٲصِل کرنہٕ پتہٕ عاصی جان النفس شعیب احمد وانی صٲبنہِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالرشید ملا صٲب، پرویز احمد ڈار صٲب، تُہۍ زٕ مُسلمان چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ۔ وۄنۍ کرٕ بہٕ گُزٲرِش نذیر احمد بدر صٲب ولد عبدالرشید بدر صٲب ساکنِ کویمون نئی بستی کُلگام۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدین شہادت سۭتۍ تہٕ باقٕے مُسلمان حٲضری اندر چھِ أسۍ عاصی جان النفس شعیب احمد وانی صٲبنہِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا وکیل آسنہٕ کِس صوٗرتس منٛز پنٕنۍ وکالت حٲصِل کرنہٕ پتہٕ تہٕ شاہدین ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ پتہٕ آسی جان و نفس شعیب احمد وانی صٲبنہِ نفسہٕ خٲطرٕ بعوض مہرِ مذکورہ قبول کران۔ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ آمین یا رب العالمین۔ یِم تۄہہِ سۭتۍ زٕ گواہ، منظور احمد رٲتھر صٲب تہٕ پرویز احمد نجار صٲب، تُہۍ زٕ مسلمان چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمد لله رب العالمين والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وآله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.